بسم اللہ الرحمن الرحیم۔ یاسین چینلہِ منٛز چھُ تۄہہِ تمام باین ہُنٛد استقبال۔ دوستو، أسۍ چھِ وٕنکیٚن مہندِ تہٕ یور اوسُس بہٕ آمتُے تہٕ ییٚتہِ چھِ أسۍ پنٕنۍ بٲے تہٕ یِمن باین سۭتۍ کرو کینٛہہ کتھا باتھا تہٕ مےٚ دوٚپ تُہۍ دوست تہِ کرہو اتھ منٛز شٲمِل۔ أسۍ کیٛاہ محبتٕچ کتھا کرو ییٚتٮ۪تھ تصوف کہِ اعتبار، تہٕ تُہۍ بٲے تہِ بوٗزِو تہٕ نۄم تہِ بوزن۔ ییٚتٮ۪تھ چھِ اَسہِ بیٚیہِ تہِ نفر زٕ ژور بِہِتھ۔ ؤلِو وٕچھو کیٛاہ۔ مشتاق صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرٕ بار چھِ حظ خیریت؟ گرٕ بار چھِ ٹھیٖک، اَصٕل پٲٹھۍ۔ اقبال صٲب، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اَہَن حظ، ٹھیٖک پٲٹھۍ، تُہۍ چھِو حظ؟ اللہ ذوالجلال تھٲینو سلامت۔ فرمٲیِو سر، کیٛاہ ٲسِو وَنان؟ شیخ نور الدین ولی رحمۃ اللہ علیہ چھُ اکھ شروک فرماوان پننہِ کِتابہِ منٛز، سُہ نا چھُ وٕچھان قیٖلس تہٕ قالس، ٹھیٖک۔ سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ذِکرِ ہیٚکہِ پرتو زٮ۪و دِتھ تالس، دٮ۪و راز ہٕنٛز یی زالس کُن۔ زالس کُن، ہاں، کلام۔ اَتھ کٔرۍتو تُہۍ وضاحت تصوف کہِ اعتبار، مطلب، اَتھ منٛز کیٛاہ چھُ شیخ نور الدین ولی فرماوان؟ چھُ کلامِ حضرت شیخ العالم رحمۃ اللہ علیہ۔ اَتھ چھُ گۄڈٕنیتھ کرٕ بہٕ اَمی عنوان چھُ سرکارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد مقدس حدیث، "ان اللہ لا ینظر الی صورکم و اموالکم ولکن ینظر الی قلوبکم و نیاتکم۔" ٹاٹھۍ نبیَن صلی اللہ علیہ وسلمن تہِ چھُ یی فرمومُت کہِ اللہ ذوالجلال نسا چھُنہٕ تُہنٛز شکل صورت وٕچھان، کینٛہہ۔ نسا چھُنہٕ لایک کران شکل صورت تُہنٛز کینٛہہ، نہ تُہُنٛد مال و دولت، یعنی تُہۍ امیٖری چھِوا، غریٖبی چھِوا، یا زیٖٹھۍ چھِوا، ژھوٚٹۍ چھِوا، کرٛہِنۍ چھِوا، سفید چھِوا، یہِ نسا چھُنہٕ اللہ ذوالجلال، تٔمِس برونٛٹھ کنہِ چھُنہٕ یہِ میٹر کِہیٖنۍ کران۔ کِہیٖنۍ تہِ کران۔ ادٕ کیٛاہ چھُ سُہ وٕچھان؟ سُہ ہسا چھُ ولکن ینظر الی قلوبکم و نیاتکم، تُہنٛز قلب تہٕ تُہنٛز نیت وٕچھان، تُہُنٛد قلب تہٕ تُہنٛز نیت۔ تہٕ یی چھُ یہِ ہسا یہِ نوٗر الدیٖن صٲبن تہِ، میانہِ بہرحال، یہِ چھُ سون عظمت وول تہٕ شانہٕ وول کٲشُر ولی، أہنٛدِس کلامس چھِ أسۍ کٲشُر قرآن تہِ ونان۔ تہٕ یی چھُ نوٗر الدیٖن صٲبن تہِ میانہِ لیکھٕ اتھ یہِ ہسا یہِ کلامس اندر فرمومُت کہِ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس کُن۔ ذِکرِ حق پرتو زٮ۪و دِتو تالس، دٮ۪و راز ہٕنٛز یی زالس کُن۔ یعنی قیٖل و قال گوٚو سُہ سورُے علم یُس زن أسۍ نیٚبرۍ لبان چھِ۔ یعنی تصوف کہِ ظٲہری علم۔ ظٲہری علم۔ یہِ تہِ کینٛژھا چھُ پانس نٮ۪بر، یُس تہِ انسانس علم چھُ، سُہ چھُ قیٖل و قالس نٮ۪بر۔ یوٚتام انسان تتھ علمس پٮ۪ٹھ روزِ، توٚتام چھُ قیٖل و قالٕے یِوان مُجرا۔ تی چھُ نوٗر الدیٖن صٲب ونان۔ نوٗر الدیٖن صٲبس ٲس برابر وۄنۍ اَمِچ نظر پیٚمٕژ اتھ پٮ۪ٹھ۔ أمۍ دوٚپ پتہٕ، دوٚپُن، ذِکرِ حق پرتو زٮ۪و دِتو تالس، یعنی کر سا خاموشی، زٮ۪و ییٚمہِ ساتہٕ تالس کُن لگان چھِ تہٕ أسۍ چھِ خاموش گژھان۔ خاموش گژھان تَمہِ ساتہٕ۔ تہٕ ادہا یی رازٕ ہٕنٛز زالس کُن، یعنی اگر اتھ وۄنۍ شرح کرو، اتھ نیرِ دُنیہُک رازٕ ہٕنٛز زالس کُن یُن کیٛاہ گوٚو؟ تہٕ یعنی تیٚلہِ ہسا یی، یُس زن علامہ اقبال رحمۃ اللہ علیہ چھُن فرمومُت اکھ شعر کہِ، حالانکہ یہِ چھُ زبردست تیز شعر، سامعیٖن تہِ بوزن۔ یِم چھِ فرماوان، "میرے عشق کے جنون میں جبریل ایک معمولی سی شے ہے۔ اے مردانِ ہمت، خدا کو اپنے قابو میں رکھ۔" قابو میں رکھ۔ رکھ، ہاں۔ یُتھُے ہیوٗ چھُ نوٗر الدیٖن صٲب تہِ ونان، یہِ ادہا یی رازٕ ہٕنٛز زالس کُن، یعنی یُس زن اسہِ نِش پاور چھُ، یُس اَسہِ اللہ ذوالجلالن عطا چھُ کوٚرمُت، یہِ چھُ اَسہِ خیالو تھرٛوٗ ژلان۔ ژلان، ہاں۔ یہِ چھُ بِکھران۔ یہِ چھُ بِکھران، یہِ چھُ اورٕ یورٕ چھکراونہٕ یِوان۔ بِلکُل۔ تہٕ میانہِ لیکھٕ چھُ نوٗر الدیٖن صٲب یی ونان، دپان، اگر ہسا ژٕ یہِ ذِکر پرکھ زٮ۪و دِتھ تالس، اتھ ژٕ پنٕنۍ زندگٲنی بنایکھ، خاموشی کرکھ اختیار، تہٕ ژےٚ ہسا گژھی قابوٗ اتھ پٮ۪ٹھ۔ یہِ اقبال ہوتٮ۪تھ چھُ ونان رحمۃ اللہ علیہ کہِ اے مردانِ ہمت، خدا کو اپنے قابو میں رکھ۔ قابو میں رکھ۔ یی چھُ نوٗر الدیٖن صٲب تہِ ونان، وۄنۍ چھُ نوٗر الدیٖن صٲبن استعمال کوٚرمُت رازٕ ہٕنٛز یی زالس کُن۔ بِلکُل حظ۔ تہٕ اقبالن چھُ بدل عنوان ووٚنمُت۔ تہٕ یۄس اصلی کتھ نوٗر الدیٖن صٲبن ؤنۍ میانہِ لیکھٕ گۄڈٕنیتھٕے کہِ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس کُن۔ یعنی یوٚتام تہِ أسۍ قیٖل و قالس پٮ۪ٹھ چھِ، توٚتامَتھ چھِ أسۍ خسارس منٛزٕے۔ خسارس منٛزٕے۔ نۄقصانس منٛز، گاٹس منٛز۔ آ، توٚتام چھُنہٕ أسۍ پنُن، کٲشِر پٲٹھۍ ہٮ۪کو نہٕ أسۍ، یہِ بہٕ بارہا چھُس پننٮ۪ن ویٖڈیوَن منٛز ونان کہِ مےٚ چھُ زندگی کوٚڑمُت معنی کہِ انسانس چھُ ییٚتہِ کینٛہہ نتہٕ کینٛہہ دیُن یتھ سماجس۔ دیُت گژھِ آسُن تٔمۍ سُنٛد دیُت کینٛہہ۔ آ، اللہ ذوالجلال سٕنٛدِ فضل و کرمہٕ سۭتۍ یہِ تہِ یہِ پتھ کُن ترٛایہِ، بہٕ چھُس حیٲتی سۄے مانان، یہِ ووٚن مےٚ ہر کُنہِ ویٖڈیوَس منٛز، وٕنکیٚن تہِ ونہٕ بہٕ تی۔ اہن حظ۔ تِکیازِ یہِ سانیو حضرت آدم علیہ السلام پٮ۪ٹھ پیغمبرو پتھ کُن ترٛوو، اسہِ نِش چھِ تِم تمی تھرٛوٗ زِندٕ۔ بِلکُل حظ۔ اگر کٲنٛسہِ پیغمبرن کِہیٖنۍ چھُنہٕ اَسہِ نِش ترٛوومُت یہِ علم، بس یہِ اَسہِ ما چھِ پَیی؟ تِمو پتھ کُن تَمی سۭتۍ چھِ زِندٕ۔ ہاں، سُہ اوسا نہ اوسا، اَسہِ ما چھِ کِہیٖنۍ پَے؟ کِہیٖنۍ حظ، بِلکُل۔ یِتھَے کٔنۍ اَسہِ چھُ وٕنکیٚن ناز یَتھ زَن نوٗر الدیٖن صٲبنِس کلامَس پٮ۪ٹھ یا سٲنۍ لالہٕ عارفہ چھِ۔ بِلکُل حظ۔ تِہُنٛد کلام چھُ اَسہِ سرس یِوان ماننہٕ کٔشیٖرِ منٛز۔ سُہ چھُ گۄڈٕنِکِس نمبرس لالہٕ عارفہ۔ تصوف کہِ اعتبار، آ، چھُ سرس۔ تہٕ مگر ییٚلہِ للہِ کلام چھُ ترٛوومُت، تیٚلہِ چھِ لل اَسہِ نِش۔ اگر نہٕ وۄنۍ للہِ آسہِ ہے کانٛہہ واقعی ووٚنمُت، اَسہِ تَنہٕ گٔے 700 ؤری تہٕ اَسہِ کَتہِ آسہِ ہے پَتہ؟ تہٕ گویا اَتہِ چھِ فِکرِ تران، حیٲتی چھِ یِہوٚے اَکھ معنی، کچھ نہ کچھ انسان کو تو کرنا ہی پڑے گا یہاں پر۔ کچھ نہ کچھ دینا ہی پڑے گا۔ آ، أمِس چھُ کینٛہہ نَتہٕ کینٛہہ یہِ دیُن، تِکیٛازِ یی چھُ وَنان، یہِ ہسا یہِ سۄچھ صٲب میٛانہِ لیکھٕ تَتٮ۪تھ، سُہ چھُ تِمو فرمومُت، سُہ دَپیٛاو أمِس، گاہ چھُ آباد، گاہ چھُ وٲران، دوٚپُن أمۍ، اَمہِ سۭتۍ چھُ کٲم نیران۔ تہٕ اللہ ذوالجلال چھُ میٛانہِ لیکھٕ ہر کٲنٛسہِ سۭتۍ کینٛہہ نَتہٕ کینٛہہ کٲم ہٮ۪وان۔ تہٕ تَمے کامہِ ہٕنٛدۍ اعتبار چھُ یہِ پگاہ یِوان پرٛزناونہٕ۔ کُس چھُ یِوان پرٛزناونہٕ؟ اگر اَتھ واش کَڑو تہٕ یہِ گژھِ درہم برہم سورُے قٕصَے۔ یہِ کُس چھُ پرٛزناونہٕ یِوان، یہِ کیٛاہ کُس چھُ؟ بہرحال، سُہ چھُ، یِم زَن سٲنۍ عٲرِف چھِ، اللہ تعالیٰ سٕنٛدۍ عاشق چھِ، سۄ چھِ تِمَن پَتہ۔ أسۍ گژھو نہٕ تُکُن کینٛہہ تہٕ مگر سٲنۍ پہچان چھِ روزان اَمی سۭتۍ، ییٚلہِ یہِ کینٛہہ دِتھ ہیٚکہِ، ییٚلہِ یہِ کینٛہہ کٔرِتھ ہیٚکہِ۔ اَمہِ خزانہٕ منٛز، تِکیٛازِ خزانہٕ چھُنہٕ اَسہِ عطا کٔرِتھ۔ اِنسانَس چھِ اَکھ سۄ کِتاب عطا کٔرِتھ، یۄس زَن ساروٕے کِتابو کھۄتہٕ تھٔز چھِ۔ کِتھ کٲٹھۍ چھُ وۄنۍ؟ سُہ چھُ اللہ ذوالجلالَن اَسہِ منٛز پوشیٖدٕ کوٚرمُت۔ یوٚتام نہٕ یہِ تَتھ کِتابہِ پَرِ، تی چھُ نوٗر الدیٖن صٲب میٛانہِ لیکھٕ فرماوان، دَپان، سُہ چھُنہٕ وٕچھان قیٖلَس تہٕ قالَس۔ یعنی نیٚبرِمِس قٕصَس چھُنہٕ اللہ ذوالجلال وٕچھان کینٛہہ، سُہ ہسا چھُ وٕچھان دِلہٕ کِس حالَس کُن۔ ژےٚ چھُیا پَنُن دِل یَلہٕ گوٚمُت؟ اللہ ذوالجلال سٕنٛدِ ذِکرِ سۭتۍ چھا چٲنۍ دِلن سُہ مُقام حٲصِل کوٚرمُت، ییٚتٮ۪تھ ژےٚ علمِ لُدُن چھُ یِوان؟ کُلس پٮ۪ٹھ چھُ کتھ واتان یہِ توٚتتھٕے۔ ژےٚ چھیا علمِ لُدُن یِوان اَتہِ؟ ژےٚ چھیا یہِ دۄہس راتس ونان سبق کِنہٕ دۄشوٕے ونان؟ تِکیٛازِ میانہِ لیکھٕ چھُ یہِ حظ ماسٹر ہر کٲنٛسہِ لٲگِتھ أنٛدرٕ اللہ ذوالجلالن تھوٚمُت۔ رہبر چھُ مےٚ باسان یِہوٚے کٲم أمِس کران پننِس طٲلبس، یہِ چھُ أمِس ماسٹرس کران زِندٕ۔ زِندٕ۔ یہِ زن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن چھُ فرمومُت کہِ رہبر چھُ تُہنٛدِس قلبس زِندٕ کران تہٕ نفسس ہسا چھُ ماران۔ تہٕ یِتھَے کٔنۍ چھُ أمِس ییٚتٮ۪تھ تہِ میانہِ لیکھٕ تہِ پتہٕ یی تران فِکرِ کہِ ییٚمہِ ساتہٕ قلب ہُشیار گوٚو، ماسٹر گوٚو ہُشیار، پتہٕ ترٛایہِ یتھ کینٛہہ نتہٕ کینٛہہ، یتھ سماجس منٛز پنٕنۍ چھاپ۔ مگر گژھِ ترٛاوُن پازِٹِو لاینہِ منٛز۔ ترٛٲو فرعونن تہِ، مگر نیگیٹِو لاینہِ منٛز۔ ابو جہلن تہِ ترٛٲو، مگر نیگیٹِو لاینہِ منٛز، تِمن چھِ لعنت یِوان سوزنہٕ۔ علاج بن منصوٗرن ترٛٲو چھاپ، تٔمِس چھُ رحمتہ اللہ علیہ یِوان لیکھنہٕ۔ تٔمۍ ترٛٲو پازِٹِو لاینہِ منٛز۔ یا یِتھَے کٔنۍ پتہٕ یِم تہِ اللہ تعالیٰ سٕنٛدۍ عاشق چھِ، مومِن چھِ، ؤلی چھِ، تہٕ تِمو یہِ ترٛوو پازِٹِو لاینہِ منٛز ترٛووُکھ، تِمن چھِ أسۍ مولانا روم صٲبن ترٛٲو پنٕنۍ مثنوی۔ حضرت جلال الدین روم رحمتہ اللہ علیہ، شےٚ جلد مثنوی پاک تِہنٛز۔ امام غزالی۔ اہن حظ، تتھ کیٛاہ چھُ وننہٕ؟ یِتھَے کٔنۍ چھِ حظ یہِ پیٖرِ روٗمی تہِ کران تعریٖف اتھ خاموشی۔ خاموشی۔ تِمو چھِ زبردست یہِ ہسا یہِ تعریٖف کٔرمٕتۍ کہِ خاموشی ہسا چھِ سمندر۔ بِلکُل حظ۔ تہٕ گُفتگوٗ چھِ کۄل۔ کۄل۔ یہِ سا خاموشی کُن۔ نوٗر دیٖنن تہِ ووٚن اَسہِ تی اَتھ شعرس منٛز، تِکیٛازِ اَسہِ چھِ کَتھ چلان نوٗر دیٖن صٲبنِس شعرس پٮ۪ٹھ۔ بِلکُل حظ۔ کہِ ذِکرِ حق پرتو زٮ۪و دِتو تالس، یعنی أمۍ تہِ ہٲو اَسہِ خاموشی۔ خاموشی۔ ژٕ گژھ سایلنٹ۔ اہن حظ۔ ژٕ گژھ شانت، شانت، شانت۔ یہِ قیل و قال ژھٕن ترٛٲیِتھ، یہِ پڑ پڑ وڑ پڑ یُس ژےٚ نیٚبرۍ چھُتھ یہِ زبٲنۍ ہُنٛد چمکھڑا کوٚرمُت، دارٮ۪ن چھُکھ ژٕ لدان کرٛٮ۪کہٕ، زن چھُ نعوذ باللہ من ذالک خۄدا صٲب زوٚڑ، تہٕ ژٕ چھُکھ سُہ یژھان بوزناوُن۔ تِتھ کٲٹھۍ نہ سا چھُے نہٕ قصہٕ کینٛہہ، سُہ ہسا چھُ بھیا، اگر نہٕ ژٕ ونکھٕے، سُہ چھُ تِتہِ بوزان۔ بِلکُل حظ۔ تِکیٛازِ شاید چھِ غالبن فرمٲومٕژ اکھ، شعر چھُ فرمومُت مرزا غالب صٲب رحمتہ اللہ علیہن کہ ان ہاتھوں کی لکیروں کی طرف نہ جا غالب، تقدیریں ان کے بھی ہوتے ہیں جن کے ہاتھ نہیں ہوتے۔ بِلکُل حظ۔ یہِ چھُ غالب صٲبن فرمومُت۔ تہٕ میانہِ لیکھٕ چھُ یہِ برابر وزن تھاوان یہِ شعر کہِ اللہ ذوالجلال چھُ زبٲنۍ ورٲے تہِ بوزان۔ بِلکُل حظ۔ اگر نہٕ زبان تہِ کانٛہہ استعمالٕے کرِ تہٕ تصوف چھُ أمِس دپان مجبوٗری چھے نہٕ کینٛہہ۔ تہٕ سُہ ہسا چھُ چٲنۍ رایی وٕچھان۔ بِلکُل۔ یعنی یہِ زن ونان چھُ قرآن عظیمس منٛز بارہا، یہِ زن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن فرمو، انما الاعمال بالنیات۔ اللہ ذوالجلال ہسا چھُ تُہنٛزن نیتن پٮ۪ٹھ تُہُنٛد نامۂ اعمال بناوان، نہ کہِ تتھ پٮ۪ٹھ یہِ تُہۍ نیٚبرۍ کران چھِو۔ تہٕ نیت سٲنۍ چھِ درست گژھان، مےٚ باسان، امی سۭتۍ ییٚلہِ اَسہِ ٹوٹل سورُے ایمان پننِس ذوالجلالس پٮ۪ٹھٕے گژھِ۔ بِلکُل حظ۔ اللہ ذوالجلالس پٮ۪ٹھٕے، تِکیٛازِ تٔمِس ورٲے ما چھُ یی کینٛہہ۔ بِلکُل۔ سورہ الرحمانٕچ اکھ آیت چھِ، کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام، کہِ بہٕ ہسا کرٕ ہر کانٛہہ چیٖز فنا، بس ہسا روزِ تُہنٛدِس خۄداے سٕنٛز بابرکت ذات، یۄس زن ٲس، چھِ تہٕ روزِ تہِ ہسا ہمیشہ۔ تہٕ اَمے اعتبار پزِ أکِس اِنسانس تہِ صرف اللہ ذوالجلالس پٮ۪ٹھٕے وۄمید تھاوٕنۍ۔ تہٕ توے چھِ باقٕے یِوان یہِ شرکس منٛز یا کفرس منٛز، اگر باقٕے کینٛہہ اِنسان گُزارِ۔ تہٕ وۄنۍ اگر اتھ اوپن کرو تہٕ یہِ چھُ گژھان تھوڑا تہِ کیٛاہ گوٚو اللہ ذوالجلالس سۭتۍ محبت کرُن؟ تِکیٛازِ اللہ ذوالجلال ما یی اَسہِ أتھۍ، یہِ ما چھُ ٹھوس کُنہِ جایہِ کانٛہہ چیٖزا تہٕ أسۍ گژھو کُنہِ جایہِ، یہِ ما چھُ یِتھ کٔنۍ شریعت چھُ وَنان کعبس منٛز گٔژھِو سا اور خانہ کعبس، تہٕ ییٚتہِ ما چھُ تِتھ کٲٹھۍ یِوان تصوف وننہٕ۔ تصوف چھُ پننِس کعبس اَسہِ ژھانڈان، یُس کعبہٕ اَسہِ یہِ چھُ۔ تصوفن چھُ یِہوٚے کعبہٕ موٚرمُت، ییٚمیُک پنُن واتنیر چھُ۔ اہن حظ۔ اُکنُے چھُ اَسہِ یہِ دعوت دِوان۔ اِشارٕ کران۔ مگر اَتہِ تہِ چھِ فی الحال کٲشِر پٲٹھۍ ٹھوس ہٮ۪کو نہٕ أسۍ ٹارگیٹ کٔرِتھ کینٛہہ کہِ کِتھ کٲٹھۍ چھُ اللہ ذوالجلال۔ تہٕ وۄنۍ چھُ مےٚ باسان، مےٚ چھِ اَتھ پَنُن واتنیر تران فِکرِ کہِ اگر اللہ ذوالجلالَس سۭتۍ اَسہِ محبت آسہِ کَرُن، اَسہِ چھُ تٔہٕنٛدِس مخلوٗقَس سۭتۍ محبت کَرُن، محبت کَرُن۔ تِکیٛازِ پٲدٕ کَرَن وول چھُ سُے۔ بِلکُل۔ یہِ چھُ حضوٗر صلی اللہ علیہ وسلم حدیث فرمومُت کہِ یہِ ہسا چھُ سورُے عیال اللہ ذوالجلال سُنٛد۔ بِلکُل۔ تہٕ یُس تہِ اَتھ أہٕنٛدِس عیالَس ریسپیکٹ کَرِ، محبت کَرٮ۪س، حقیٖقتاً چھُ سُہ اللہ ذوالجلالَس محبت کَران۔ بِلکُل۔ تہٕ ییٚلہِ پَتہٕ سٲنِس خۄدایَس ٹارِ کھسہِ، اہن حظ۔ یہِ سٲنۍ خدمت کَرٕنۍ تٔہٕنٛدِس مخلوٗقَس، یہِ تہِ تٔمۍ سٕنٛز مخلوٗق چھِ سورُے، تہٕ سُہ ژھانٛڈِ پَتہٕ اَسہِ تورَے۔ تورَے۔ تِکیٛازِ یورٕ ییٚمہِ ساتہٕ أسۍ اللہ ذوالجلال ژھانٛڈان چھِن، اَسہِ چھُنہٕ تیُتھ طاقت کینٛہہ أسۍ ہٮ۪کو تٔمِس نِش وٲتِتھ۔ یہِ مےٚ، بہٕ چھُس پَنُن واتنیر تۄہہِ وَنان، یہِ مےٚ پانَس سۭتۍ فِکرِ چھِ تَران۔ مگر اللہ ذوالجلالَس چھِ یہِ دسترس، ییٚمہِ ساتہٕ یہِ سون اِرادٕ کَرِ، أمِس چھِ پَیی أسۍ کَتہِ چھِ۔ بِلکُل۔ یہِ اَنہِ اَسہِ کُنہِ تہِ جایہِ کٔڑِتھ۔ مگر اَنہِ تیٚلی کٔڑِتھ، ییٚلہِ أسۍ أہٕنٛدِس مخلوٗقَس ریسپیکٹ کَرو، بِلکُل حظ۔ عزت کَرو۔ یعنی تی چھُ نوٗر الدیٖن صٲبَن أکِس جایہِ فرمومُت، اَمہِ عظمت وٲلۍ عٲرفَن، یہِ حظ یہِ، سُہ چھُ صاحبو مہرے کَرَکھ تہٕ اورَے۔ اورَے۔ یورٕ کِس زورَے اَندِ ناو کینٛہہ۔ یعنی أمِس ٲس برابر اَتھ پٮ۪ٹھ نظر پیٚمٕژ کہِ اگر مےٚ اللہ ذوالجلالٕے ژھانٛڈِ، بِلکُل۔ تہٕ تیٚلی ہسا یِمہٕ بہٕ برونٛٹھ کُن۔ یا اقبال رحمۃ اللہ علیہ تہِ چھُ فرماوان، سُہ منزل کی تلاش میں پھرتا ہے کیوں راہی، کیوں راہی؟ اتنا عظیم بن جا کہ منزل تجھے پکارے۔ دوٚپُن، ژٕ درٛاکھ خۄدا ژھانٛڈنہِ، کَتہِ لَبہِ ہَن ژٕ خۄداے؟ بِلکُل۔ ژےٚ چھِ یَپارِ خۄداے چھُ کَتہِ؟ صحیح۔ ژٕ ہسا کر پننِس پانَس منٛز تِژھ قٲبلیت پٲدٕ، یُتھ خۄداے یی ژےٚ ژھانٛڈِ۔ بِلکُل حظ۔ تِکیٛازِ خۄداے ییٚمہِ ساتہٕ اَسہِ ژھانٛڈِ، أسۍ چھِ تٔمِس نِش حٲضِر، اہن حظ۔ مگر اَسہِ نِش چھُ خۄدا غٲیِب۔ أسۍ ہٮ۪کو نہٕ تِمن مُقامن پٮ۪ٹھ وٲتِتھ کینٛہہ، یوٚتام نہٕ تٔمۍ سٕنٛز مہربٲنی تورٕ یی، صحیح۔ تٔمۍ سٕنٛز رحمت تورٕ یی۔ تہٕ تی ووٚن میانہِ لیکھٕ نوٗر الدیٖن صٲبن اَتھ منٛز، دوٚپُن، یہِ قیل و قال ژھٕن سا ژٕ ترٛٲیِتھ، ترٛٲیِتھ۔ ژٕ یہِ سا حالس کُن اَتھ کُلس پٮ۪ٹھ۔ سُہ ہسا چھُ وٕچھان دِلہٕ کِس حالس کُن۔ یعنی چٲنِس دِلس کیٛاہ حال چھُ، اللہ ذوالجلال چھُ تی وٕچھان۔ اَتھ منٛز چھا تَہٕنٛدِ مُقدس ناوٕچ ذِکِر چلان کِنہٕ چلنٕے چھَنہٕ؟ چلنٕے چھَنہٕ۔ اَتھ منٛز چھا تٔمۍ سُنٛدُے محبت کِنہٕ بدل کینٛہہ چھُ، دُنیہٕچ کینٛہہ گندا وندا اَتھ منٛز بٔرِتھ؟ اگر تٔمۍ سُنٛدُے محبت چھُ، تہٕ اَتھ دِلس نوازِ ضروٗر اللہ تعالیٰ پننہِ رحمتہٕ سۭتۍ۔ رحمتہٕ سۭتۍ۔ تہٕ بوٗزتن خۄداوندِ کریٖم کم کیٛاہ گژھِ تَہٕنٛدٮ۪ن خزانن، سانٮ۪ن دِلن تہِ نوٲزتن پننہِ رحمتہٕ سۭتۍ، پننہِ عظمت سۭتۍ، پننہِ شانہٕ سۭتۍ، تِکیٛازِ شہنشاہی چھَس نہٕ۔ بِلکُل حظ۔ عظمت وول، شانہٕ وول خۄداے چھُ۔ تہٕ چلو ناظریٖن، مےٚ دوٚپ تۄہہِ سۭتۍ تہِ کرو آز کینٛہہ لولٕچ کتھا۔ تہٕ اگر تۄہہِ وۄنۍ ویٖڈیو پسنٛد آو، تہٕ اورٕ یورٕ گژھِ شیئر کرُن تہٕ بیٚیہِ کومنٹ لیکھُن اردو پٲٹھۍ۔ سۄ کٔرۍزیو اَسہِ پٮ۪ٹھ مہربٲنی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔